آز بَناوو أسۍ مصالہٕ ژوٚٹ، یُس کہِ کٔشیٖرِ ہُنٛد فیمَس سٹریٹ فوڈ چھُ تہٕ سارنٕے چھُ یہِ سٮ۪ٹھاہ پَسنٛد یِوان۔ تُہۍ تہِ بَنٲوزیو یہِ ویٖڈیو ضروٗر، چاہے سُہ آستان ٲسۍتَن، کانٛہہ مٔشیٖد ٲسۍتَن، کانٛہہ تہِ سڑک ٲسۍتَن، کٔشیٖرِ ہٕنٛز ہر أکِس جایہِ چھِ ایٚویلیبٕل آسان۔ تہٕ تُہۍ تہِ بَنٲوزیو یہِ تہٕ بیٚیہِ کٔرۍزیو پنٛنٮ۪ن دوستَن سۭتۍ شیئر۔ ییٚمہِ خٲطرٕ چھُ اَسہِ سفید مٹر نیوٗمُت 3 کپ، ییٚمہِ سۭتۍ کَرٕ تہِ چھُ بَنان۔ اگر تُہۍ کالہٕ وازوُن تھٲیِو، تیٚلہِ بَنہِ یہِ ریسِپی جلدی۔ مٲدٕ چھِ اَسہِ نِمٕتۍ 2 کپ، ییٚمہِ سۭتۍ لَباز بَناوو اَمِکۍ أسۍ۔ مٹر ترٛوو اَسہِ پریشرَس منٛز، بیٚیہِ ترٛٲوِس رۄنٛگ پانٛژھ تہٕ مَرٕژ 10۔ اَتھ ترٛوو لیٚدرِ چمچہٕ اکھ، بیٚیہِ ترٛووُس رۄہنہٕ چمچہٕ اکھ، بیٚیہِ ترٛووُس نوٗن، یوٗتاہ تُہۍ کھٮ۪وان چھِو، کَم یا زیادٕ پنٛنہِ ٹیسٹ مُطٲبِق۔ وۄنۍ تھاوو اَتھ ڈَکنہٕ بنٛد تہٕ تھاوون گیسَس پٮ۪ٹھ، ییٖتِس کالَس یہِ تیار گژھِ۔ اگر تۄہہِ مٹر چھُو کالَے تھوٚومُت وَزوُن، تیٚلہِ گژھِ یہِ جلدی تیار، نَتہٕ لَگَن اَتھ زیادٕ سیٖٹی۔ ییٚتٮ۪ن چھُ اَسہِ مٲدٕ نیوٗمُت 2 کپ باولہِ منٛز، بیٚیہِ ترٛاووس اِنسٹنٹ ییٖسٹ اکھ چمچہٕ، ییٚمہِ سۭتۍ خمیٖر چھِ بَنان۔ اَتھ چھُ یہِ رَلاوُن تاکہِ یہِ بَنہِ اَصٕل لَواس اَمہِ سۭتۍ۔ سۭتۍ ترٛاوو أسۍ اَتھ نوٗنہٕ ژوٚمُٹ اکھ، بیٚیہِ ترٛاووس کھنٛڈ ژوٚمُٹ تہِ اکھ۔ یہِ رَلاونہٕ پَتہٕ چھُ اَسہِ اَتھ ترٛاوُن اَتھ سۄکہٕ بول آب۔ اَتھ چھُ یہِ مٲدٕ مانٛڈُن سۄکہٕ بول آبہٕ سۭتۍ۔ آب گژھِ نہٕ تُرُن آسُن تہٕ نہ گژھِ زیادٕ توٚت آسُن۔ سۄکہٕ بول آبہٕ سۭتۍ تھاوُن اَصٕل پٲٹھۍ اوٹ مٲنٛڈِتھ أکِس باولہِ منٛز۔ پٮ۪ٹھٕ لوگ اَسہِ اَتھ کٕلین ریپ۔ اگر نہٕ تۄہہِ چھُو کٕلین ریپ گَرِ ایٚویلیبٕل، تُہۍ ہیٚکِو نارملی کانٛہہ تہِ ڈَکھنہٕ تھٲوِتھ یا موم جام یا دٔج تھٲوِتھ۔ یہِ تھٲیزیون تُہۍ أکِس گرم جایہِ، تاکہِ وَنٛدَس منٛز کھسہِ اَصٕل پٲٹھۍ اوٹ۔ ییٚتٮ۪ن وٕچھِو تُہۍ، لِڈ کھولو تہٕ مصالہٕ چھُ تیار، یہِ سَنیومُت اَصٕل پٲٹھۍ۔ یہِ تھاوون أسۍ کُنہِ باولہِ منٛز کٔڑِتھ، نَتہٕ اگر تۄہہِ چھُو باسان یہِ گژھِ تُرُن، تیٚلہِ تھٲیزیون پریشرَس منٛزٕے، یہِ گژھِ گرم آسُن، ییٚلہِ أسۍ یہِ لَواسَس پٮ۪ٹھ ترٛاوون۔ وۄنۍ بَناوو أسۍ ییٖتِس کالَس لَواس۔ گۄڈٕ کَڑُن اوٹ، تُہۍ ہیٚکِو وٕچھِتھ، یُس یہِ چھُ، یہِ چھُ کھوٚتمُت اَصٕل پٲٹھۍ اَمیُک یہِ مٲدٕ، یہِ چھُ بَنیومُت تیار۔ اَتھ کھولو یہِ کٕلین ریپ۔ گرم جایہِ تھاونہٕ سۭتۍ چھُ مقصد یہِ کہِ وٕنکیٚس چھِ تۭر وَنٛدَس منٛز، تہٕ گرم جایہِ تھاونہٕ سۭتۍ کھسہِ یہِ اَصٕل پٲٹھۍ۔ ییٚلہِ یہِ کھوٚتمُت آسہِ، تَمہِ پَتہٕ کٔڑۍزیون تُہۍ یہِ باولہِ منٛز نٮ۪بر۔ اَتھ چھِ گۄڈٕ اَکہِ لَٹہِ بیٚیہِ مانٛڈ دِنۍ، تہٕ سورُے یُس یہِ مٲدٕ چھُ، یہِ گوٚو اَسہِ تیار، تہٕ کَڑون أسۍ یہِ اَکہِ لَٹہِ سورُے نٮ۪بر۔ تَمہِ پَتہٕ دِموس مانٛڈ گۄڈٕ۔ اَتھ اَصٕل پٲٹھۍ مانٛڈ دِنۍ، تَمہِ پَتہٕ بَنَن اَتھ ژۄچہِ یا لَواسہٕ۔ ییٖتِس مٲدَس بَنے اَسہِ شےٚ لَواسہٕ۔ وۄنۍ کَڑو أسۍ اَتھ لَواس، یوٗتاہ تُہۍ، اگر تُہۍ بٔڑۍ لَواسہٕ چھِو چاہان بَناوٕنۍ، تُہۍ ہیٚکِو بٔڑۍ تہِ بَنٲوِتھ، مگر اَسہِ چھُ بَنومُت تھوڑا درمیان سایزٕکۍ لَواسہٕ، یوٗتاہ مصالہٕ ژۄچہِ سۭتۍ آسان چھُ۔ وۄنۍ بَنٲیِو تُہۍ اَصٕل پٲٹھۍ اَتھ لَواسہٕ۔ ہُپٲرۍ تھاوو أسۍ ییٖتِس کالَس تٲو گرم کرنہٕ خٲطرٕ، تٲو گژھِ واریاہ گرم آسٕنۍ۔ تَمہِ پَتہٕ مَتھو أسۍ لَواسَس اَکہِ طرفہٕ آب۔ اَتھ چھُ آب اَمہِ مۄکھٕ مَتھُن، کیٛازِکہِ یہِ گژھِ اَصٕل پٲٹھۍ لٲرِتھ گژھُن اَتھ تایہِ پٮ۪ٹھ۔ تَمہِ پَتہٕ یِیہِ دوٚیمہِ طرفہٕ تہِ یَتھ نارَس منٛز تہٕ اَصٕل پٲٹھۍ تیار کرنہٕ۔ آب مٔتھِتھ ترٛاوُن أسۍ یِہوٚے آبہٕ وول سایڈ لَواسُک تایہِ پٮ۪ٹھ، تھوڑا دِموس ژٮ۪لہٕ رَژھِ ہنا اَتھٕ سۭتۍ، یُتھ یہِ اَتھ چِپکِتھ گژھِ۔ پوٚتُس دِمو تاوے پھیُر تہٕ یہِ لَواس کَرون ڈایریکٹلی نارَس پٮ۪ٹھ تیار۔ تُہۍ ہیٚکِو وٕچھِتھ، لَواس گوٚو تیار۔ یِتھَے کٔنۍ بَناوو أسۍ سٲری مصالہٕ ژۄٹہِ ہٕنٛدۍ لَواس تہٕ تھاووکھ تِم کٔڑِتھ۔ ییٚلہِ لَواس گژھن تیار، پوٚتُس چھِ اَسہِ اَتھ پلیٹِنٛگ کَرٕنۍ۔ تَمہِ خٲطرٕ مَتھو اَتھ لَواسَس تھوڑا ژیٚٹہِ رَژھِ ہنا، یِتھ کٔنۍ مصالہٕ ژوٚٹ چھِ بَناوان۔ سۭتۍ ترٛاووس یہِ مصالہٕ، تہٕ چاہے تُہۍ کَم یا زیادٕ یوٗتاہ یَژھان چھُو ترٛاوُن، پنٛنہِ چویِس حِسابہٕ مصالہٕ تہٕ ترٛاووس، تہٕ یہِ تہِ چھُ چمچہٕ سۭتۍ آسان وہراوُن۔ چمچہٕ سۭتۍ ییٚلہِ وہراوون، پٮ۪ٹھٕ مَتھوس بیٚیہِ ژیٚٹہِ رَژھِ ہنا، تہٕ مصالہٕ ژوٚٹ کَرون بنٛد، تہٕ سٲنۍ مصالہٕ ژوٚٹ گٔے تیار۔ تُہۍ تہِ بَنٲوزیو یہِ ویٖڈیو، بیٚیہِ کٔرۍزیو ضروٗر سٲنۍ یوٗٹیوٗب چَنَل تہِ سبسکرایب، تہٕ یہِ ویٖڈیو تہِ کٔرۍزیو ضروٗر شیئر سارنٕے سۭتۍ۔